السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز یُس سون موضوع چھُ، یہِ چھُ لوٗکھ بٲتھ، کلاس تھٲڈ۔ سبق نمبر چھُ یہِ 6۔ لوٗکھ بٲتھ کیٛاہ گوٚو؟ لوٗکھ بٲتھ گوٚو یُس لوٗکو آسہِ ووٚنمُت، یَتھ نہٕ کانٛہہ مخصوٗص تخلیٖق کار آسہِ کینٛہہ۔ وۄنۍ پَرو أسۍ یہِ۔ بِشتہٕ بِشتہٕ برٛاریو کھوٚت کووَن، تُہر کیو وولُت ببرے پَن۔ سُہ کِمَن دیُتُتھ کوترَن، کوتر بیٖٹھی مارکَن، زوٗن چھے گِنٛدان تارکَن۔ بِشتہٕ بِشتہٕ برٛاریو کھوٚت کووَن، تُہر کیو وولُت ببرے پَن۔ سُہ کِمَن دیُتُتھ وَتہِ لوٗکَن، وَتہِ اوس پَکان مہراز ہَن، تٔمۍ دیُتنم پونٛسہٕ ہَن۔ تَتھ کیو اوٚنُتھ ناٹہِ ہَن، سُہ کِمَن دیُتُتھ یارِ باجَن۔ بِشتہٕ بِشتہٕ برٛاریو کھوٚت کووَن، تُہر کیو وولُت ببرے پَن۔ وٕچھِو سا گوٚبرا، یہِ چھُ لوٗکھ بٲتھ شُرٮ۪ن ہٕنٛدِ خٲطرٕ، یعنی کہِ شُرۍ یِم چھِ، شُرٮ۪ن ہُنٛد من رنٛزراونہٕ خٲطرٕ، شُرٮ۪ن ہُنٛد دِل کیٛاہ بہلاونہٕ خٲطرٕ۔ پرٛٮ۪تھ کُنہِ زبٲنۍ منٛز چھِ آسان لُکھ بٲتھ چھِ آسان۔ یِتھ پٲٹھۍ چھِ کٲشرِس منٛز تہِ چھِ لُکھ بٲتھ، واریاہ لُکھ بٲتھ چھِ۔ برونٛٹھ آسہٕ یِم ماجہِ یِم آسہٕ، تِم آسہٕ پنٛنٮ۪ن یِمَن شُرٮ۪ن آسہٕ، لۄکٕٹۍ لۄکٕٹۍ شُرۍ یِم آسہٕ، یِمَن ٲسۍ یِہُنٛد من رَنٛزراونہٕ خٲطرٕ، یِم خۄش کَرنہٕ خٲطرٕ، یِم ژھۄپہٕ کَرناونہٕ خٲطرٕ یہِ ٲسۍ کَران کٲم، پَتہٕ ٲسۍ لُکھ بٲتھ گٮ۪وان ٲسۍ۔ لُکھ بٲتھ یِم چھِ آسان، یِم چھِ پیٖرِ پَتہٕ پیٖرِ واتان، یعنی یِمَن چھِنہٕ کانٛہہ تخلیٖق کار آسان کینٛہہ۔ بِشتہٕ بِشتہٕ برٛاریو کھوٚت کووَن، یعنی کہِ ژٕ کوٚت کھوٚتُکھ وَن۔ تُہر کیو وولُتھ ببرے پَن، سُہ کِمَن دیُتُتھ کوترَن، کوتر بیٖٹھی مارکَن، زوٗن چھے گِنٛدان تارکَن۔ ہاں، یِتھَے پٲٹھۍ چھِ یہِ۔ اَتھ دِژمو مےٚ تۄہہِ تعلیٖم، تہٕ وۄنۍ دِیِو تُہۍ اَتھ پانہٕ تہِ تعلیٖم، پانہٕ تہِ کٔرِو تُہۍ یِتھَے پٲٹھۍ یاد، یِتھ پٲٹھۍ یہِ مےٚ کوٚر، تِتھَے پٲٹھۍ دِیِو تُہۍ پانہٕ تہِ اَتھ پانٛژھ پانٛژھ تعلیٖم۔ کٔژ کٔژ تعلیٖم؟ پانٛژھ پانٛژھ تعلیٖم۔ ٹھیٖک چھا گوٚبُر؟